السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تُہۍ سٲروِین۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ بَڑٕ افسوٗسٕچ کَتھ چھِ، خدا کی قسم، کہِ کشمیٖرَس منٛز سٲنِس کیٛاہ چھِ گژھان، أسۍ مُسلمان قوم کوٚت چھِ لَمان۔ یہِ چھِ آمٕژ اَکہِ جایہِ پٮ۪ٹھ ویٖڈیو کِلِپ، یَتھ منٛز زَن کھۄفتَن بٲگٮ۪ن صرف زٕ نفر چھِ نٮ۪مازِ ٲسۍمٕتۍ۔ بیٚیہِ چھِ نیٚبرٕ کَنہِ خانٛدر اوسمُت چَلان، خانٛدرَس منٛز چھِ واریاہ لوٗکھ ٲسۍمٕتۍ، لفظیہ مسجد شریٖف چھِ خٲلی تھٲومٕژ۔ بہٕ چھُس دَپان، گژھِ نہٕ اَسہِ خۄدا صٲب ناراض، اَدٕ کیٛاہ گژھِ؟ بہٕ چھُس دَپان، اَسہِ یِنہٕ نہٕ مُصیٖبت، تیٚلہِ کَس یِنہٕ مُصیٖبت، خدا کی قسم۔ بہٕ چھُس دَپان، اَسہِ چھُ خۄدا صٲب بالکل مٔشرومُت۔ اَسہِ چھُنہٕ خۄدا صٲبَس پٮ۪ٹھ کانٛہہ تہِ اُمید تھٲومٕژ۔ اَسہِ چھِ مسجد شریٖفَن تھٲومٕژ آباد، ٲس اَسہِ تھاوٕنۍ، اَسہِ چھِ مسجد شریٖف تھٲومٕژ خٲلی۔ بہٕ چھُس دَپان، بَنہِ کیٛاہ اَسہِ سٲنِس قومَس؟ أسۍ کوٚت چھِ لَمان، سون یہِ مُسلمان قوم، خدا کی قسم؟ زٕ نفر چھِ ٹوٹلی نٮ۪مازِ ٲسمٕتۍ۔ ٹوٹل چھِ زٕ نفر کھۄفتَن بٲگۍ نٮ۪مازِ ٲسمٕتۍ۔ نیٚبرٕ کَنہِ چھِ خانٛدرَن پٮ۪ٹھ ٲسمٕتۍ لوٗکھ، مگر مسجد شریٖفَس خٲطرٕ چھُنہٕ یِمَن ٹایم ٹوٹل کِہیٖنۍ نیران، نٮ۪ماز چھُنہٕ پَران کِہیٖنۍ۔ بہٕ چھُس وَنان، اگر کُنہِ جایہِ خانٛدر وانٛدر آسان چھِ، لوٗکھ چھِ دوران کَشہِ تور، مگر مسجد شریٖفَس کُن چھِنہٕ دھیان دِوان کینٛہہ۔ خۄدا صٲب چھُ اَسہِ مٔشرومُت۔ بہٕ چھُس دَپان، بَنہِ کیٛاہ سٲنِس مُسلمان قومَس؟ پلیٖز مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو شِیر زیادٕ کھۄتہٕ زیادٕ۔ مُسلمانو سُدھرِو، مُسلمانو سَلبِو، قیامت چھُ یِنہٕ واجِنۍ، خدا کی قسم، موت چھُ کُنہِ تہِ وقتہٕ یِنہٕ وول۔ موتَس نِش چھُنہٕ بَچُن کِہیٖنۍ۔ مہربٲنی کٔرِتھ پنٕنۍ پنٕنۍ مسجد شریٖف کٔرِوکھ آباد۔ مُسلمانو سُدھرِو، وُنہِ چھُو موقعہٕ، مہ گٔژھِو بہٲیی کُن، خۄدا صٲب کٔرِو نہٕ یاد۔ تُہۍ گٔژھِو فخر زانٕنۍ، أسۍ چھِ رسوٗل پاک صلی اللہ علیہ وسلم اُمتی۔ تُہۍ گٔژھِو فخر زانٕنۍ، أسۍ چھِ خۄدا صٲبَن مُسلمان گَرَن منٛز پٲدٕ کٔرمٕتۍ۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر اَتھ ویٖڈیو کِلِپ ہٕنٛدِس بارَس منٛز۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہ ہمارے مسلمانوں کا حال ہے۔ ابھی عشاء کا ٹائم ہے اور آپ مسجد دیکھیے، باہر شادی ہو رہی ہے، لیکن آپ مسجد کا حال دیکھیے، دو بندے ہیں بس۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِو تُہۍ اَتھ ویٖڈیو کِلِپ ہٕنٛدِس بارَس منٛز وَنان؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗر۔ تیٚلہِ بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔